مےٚ رونمٲیی ہُنٛد مرحلہٕ چھُ شروٗع گژھن وول، تہٕ بہٕ چھُس عزت تہٕ احترام سان درخواست کران پننہِ موج، مےٚ چھُ ناو یِہُنٛد یُتھ کینٛہہ، کہِ تِم تہِ اَنَن ییٚتہِ تشریٖف۔ اکیڈمی ہٕنٛدۍ پہاڑی سیکشنٕکۍ سربراہ نعیم کرنائی صٲب، تِم تہِ یِن ییٚتٮ۪تھ۔ امتیاز صٲبَس تہِ چھِ دعوت، تِم اَنَن ییٚتہِ تشریٖف۔ ان کے گھر، یِہِنٛدِ گَرِکۍ یِم تہِ باقٕے سٲری افراد چھِ، یِم یَتھ سۭتۍ شٲمِل چھِ، تِم تہِ اَنَن ییٚتہِ تشریٖف، تاکہِ کِتابہِ ہُنٛد رسمِ رونمٲیی سپدِ۔ کھوٗلِتھ دِیِو، کھوٗلِتھ دِیِو، کھوٗلِتھ دِیِو۔